نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا سيدنا ومولانا محمدا وعلى آله وأصحابه أجمعين. أما بعد، قال الله تعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فقلت استغفروا ربكم إنه كان غفارا، يرسل السماء عليكم مدرارا، ويمددكم بأموال وبنين ويجعل لكم جنات ويجعل لكم أنهارا. ما لكم لا ترجون لله وقارا وقد خلقكم أطوارا. صدق الله العظيم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. یِتھِ ذاتُک ناو ہٮ۪نُک توفیٖق دی، سُہ چھُ خۄش قسمت۔ تہٕ اللہ تعالیٰ بچٲیِن یِم نہٕ زانٛہہ پننہِ زبٲنہِ، پننیو افعالو، پننہِ کردارٕ سۭتۍ نموٗنہٕ آسہِ زانٛہہ پیش کوٚرمُت جناب محمد عربی صلی اللہ علیہ وسلمن، تٔمِس خٲطرٕ چھِ زندگی حسرت تہٕ افسوس۔ ییٚمِس نہٕ زانٛہہ جذبے آسہِ پٲدٕ گوٚمُت۔ زانٛہہ کرو پننِس، مضموٗن چھُ بدل اصلی، لیکن کتھ پیٚیہِ مےٚ یاد، زانٛہہ ہٮ۪مو پننِس دِلس سام، اور سرسری سام نہٕ کینٛہہ، بڑٕ سنجیدٕ سام ہٮ۪مو۔ بہٕ چھُس 40 وُہُر، بہٕ چھُس 50 وُہُر، بہٕ چھُس 30 وُہُر، بہٕ چھُس 20 وُہُر۔ بہٕ چھُس پننِس دِلس منٛز نظر تراوان، مےٚ چھُ، اگر لۄکُٹ چھُس، مٲلۍ سُنٛد تہِ محبت، ماجہِ ہُنٛد تہِ محبت، بٲے بارٕنۍ چھِم، بٲے سُنٛد تہِ چھُم محبت، بیٚنہِ ہمشیر چھَم، تٔمۍ سُنٛد تہِ چھُم محبت، یُتھ آسُن گژھِ۔ گرِ چھَم گٲڑۍ، تَمیُک تہِ چھُم دِلس منٛز قدر و قۭمت، محبت چھُم تَمیُک تہِ۔ اکاونٹس منٛز چھُم پونٛسہٕ، تَمیُک تہِ چھُم محبت۔ منٛزٕ آسو سام ہٮ۪وان، ییٚمۍ نبیَن علیہ الصلوۃ والتسلیم پوٗرٕ زندگی ہٕنٛدِ 63 ؤرین ہٕنٛز دۄہ تہٕ رات، اور خصوٗصاً نبوت پتہٕ یِم 23 ؤری چھِ نبوت پتٕکۍ، نہ اوس دۄہ کُنہِ، نہ اوس رات کُنہِ، صبح پٮ۪ٹھ شام تام ٲسۍ اکوے نعرٕ زبانہِ پٮ۪ٹھ، سُہ گوٚو اُمتی، اُمتی۔ یہِ چھِ أسۍ خطبس منٛز تہِ ونان چھِ کہِ قیامتُک دۄہ سٲری پیمبر آسن کیٛاہ دِوان کرٛٮ۪کھ؟ نفسی، نفسی۔ کیٛاہ آسن ونان؟ موسیٰ علیہ السلام وتھِ، سُہ تہِ کیٛاہ ونہِ؟ عیسیٰ علیہ السلام وتھِ، سُہ تہِ کیٛاہ ونہِ؟ یوسف علیہ السلام وتھِ، سُہ تہِ کیٛاہ ونہِ؟ اسحاق، یحییٰ، نوح، یِم تہِ وُنیُک تام پیغمبر، یِم أسۍ زانوکھ، قرآن کہِ ذٔریعہٕ زانوکھ، یِم نہٕ زانوکھ، یِم نہٕ أسۍ وٕچھمٕتۍ تہِ چھِ کِہیٖنۍ۔ کم و بیش چھُ کِتابن منٛز یِوان 124,000 انبیاء آسن، اور ہر کٲنٛسہِ آسہِ اکوے زبانہِ نعرٕ، نفسی۔ اکٲے ذات آسہِ تَمہِ دۄہ، اکٲے ذات۔ اَمہِ وِزِ بہٕ پننٮ۪ن جوانن، بُزرگن ونان، فخر گژھِ کرُن، فخر خدا کی قسم، تہِ چھا بہٕ نالایق انسان کوٚرنس خداین یتھ اُمتس منٛز پٲدٕ۔ یہِ چھُ فخرُک چیٖز۔ دوٚیِم ییٚلہِ فخر کرِ، تَمہِ پتہٕ گژھِ أمِس احساس، یُس مےٚ پٔتمہِ جمعہ عرض کوٚر، کہِ بہٕ گژھٕ نہٕ سۄ نسبت خدا نخواستہ ضایع کرُن، بہٕ گژھٕ نہٕ سُہ تعلق ضایع کرُن کینٛہہ، یُس رشتہٕ مےٚ محمد عربی صلی اللہ علیہ وسلمن سۭتۍ چھُ، سُہ گژھِ نہٕ مےٚ ضایع گژھُن کینٛہہ۔ تو یہِ نِموس دِلس سام، تتھ دِلہٕ کِس حصن ییٚلہِ مےٚ مالُک تہِ حصہٕ تھوو، عیالُک تہِ حصہٕ تھوو، مٲلِس ماجہِ ہُنٛد تہِ محبت تھوو، تتھ دِلہٕ کِس کتھ کوٗنس منٛز چھُ محبت جناب محمد عربی صلی اللہ علیہ وسلم؟ آیا چھا تہِ کِنہٕ کِہیٖنۍ چھُ؟ یِتھ پٲٹھۍ أسۍ مٲلِس آسان بچہِ دوٗر، پتہٕ چھُس اچانک یاد پٮ۪وان، اوٚش چھُس دَدٕ رادَے وسان۔ چھُنہ وسان؟ أمِس چھُنہٕ کٲنٛسہِ وَنُن پٮ۪وان۔ خیال چھُس پٮ۪وان اولاد سُنٛد، برونٛہہ کَنے آسَم، ہُہ کَرہَس، کھیٛاناوہَن، چاناوہَن وغیرہ وغیرہ۔ نٮ۪بر چھُ خبر کھٮ۪وان کیٛاہ آسہِ۔ تہٕ أمۍ سٕنٛز یاد ییٚلہِ دِلس منٛز چھِ یِوان، اوٚش چھُ وسان۔ زانٛہہ ہٮ۪مو پننِس دِلس سام، أسۍ بیٖٹھیا زانٛہہ تنہٲیی منٛز، پتہٕ پیوٚو اَسہِ پٔزۍ پٲٹھۍ یاد محمد عربی صلی اللہ علیہ وسلم۔ اور ژےٚ تہٕ مےٚ ووت ددرارے اوٚش تِہنٛدِس محبتس منٛز۔ زانٛہہ وٕچھ، عشقُک باب پوٚرُے نہٕ اَسہِ، حالانکہ یتھ کٔشیٖرِ منٛز یُس ایمان آو، سُہ آو صوٗفین ہٕنٛدِ ذٔریعہٕ۔ تِمن اندر اوس عشق تہٕ محبت زیادَے پہم بٔرِتھ۔ أسۍ رٔٹۍ اکھ زٕ چیٖز تَمہِ منٛزٕ تہٕ باقٕے تھوٚو سایڈس۔ حضرت عائشہ، سٲری ؤنِو رضی اللہ تعالیٰ عنہا، عنہ چھُ ونان صحابیس، عنہا گوٚو صحابیات۔ دپان، بہٕ ٲسٕس بِہِتھ، کینٛہہ دۄہ ٲسۍ گٔمٕتۍ، انتقال اوس کوٚرمُت محمد عربی۔ اکھ مستوٗرات آیہِ ژھانڈان ژھانڈان، پَیی ٲسٕس نہٕ کہِ بہٕ کرٕ ہا زیارت جناب رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عائشہ ٲس یا باقٕے یُس تتہِ دٔسِنۍ کھورِ ٲسۍ، تِمو دِتُس اطلاع، کیٛاہ ژےٚ بوٗزُتھ نا تشریٖف نیوٗ دُنیا منٛز جناب رسول اللہ؟ ژےٚ گوٚے ژیر۔ یُتھ گوٚو صدمہٕ۔ ییٚلہِ اندر ژاے قبرِ مبارکس زیارت کرنہِ، تمہِ وِزِ اوس نہٕ یہِ بنٛد ونٛد وغیرہ آسان کِہیٖنۍ۔ زیارت کرنہِ حضرت عائشہ ونان، یہِ بیٖٹھ پتھر، أمۍ لوگ ودُن۔ یوٗتاہ ووٚدُن محمد عربی صلی اللہ علیہ وسلم محبتس منٛز کہِ ودان ودان دیُتُن أتھی زُو۔ یہِ ٲس صحابیات، یِمو دِل، جان، زُو، ایمان، اعمال، افعال، سورُے کردار بنوو تیُتھُے یُتھ فرمٲیِتھ گٔے محمد عربی صلی اللہ علیہ وسلم۔ یہِ گوٚو صحابیاتن ہُنٛد حال۔ کیٛاہ میون زانٛہہ یُتھ، چلو، یا توٚتَتھ وٲتِتھ تہِ، تَتٮ۪تھ کیٛاہ چھُ گژھان؟ اللہ تعالیٰ کٔرِن معاف، اللہ تعالیٰ کٔرِن معاف۔ منٛزٕ چھُ باسان، سُہ یَتھ اُمتَس پٮ۪ٹھ گژھِ نہٕ تَتٮ۪تھ تہِ کُنہِ وِزِ کانٛہہ تِژھ حماقتہ چھِ تِتھۍ لُکھ کران، دربارَس منٛز چھِ سلام کرنہِ حٲضِر گژھان، فون چھُ آسان اَتھَس، ویٖڈیو کال چھِ آسان چلان۔ یہِ چھُنہٕ احساسٕے، کیٛازِ أمۍ چھُ یہِ اور گژھُن، عمرہس گوٚوا یا حجس گوٚوا، أمۍ چھُ یہِ اکھ سرسری، اکھ فارمیلٹی مٲنمٕژ۔ نتہٕ اصل چیٖز چھُ سُے گوٚو کامیاب، ییٚمہِ سٕنٛدٮ۪ن اعمالن تہٕ افعالن پٮ۪ٹھ مۄہر پیٚیہِ قبوٗلیتٕچ۔ اگر نہٕ قبوٗل چھس کِہیٖنۍ، اکہِ لٹہِ کیٛاہ، 100 لٹہِ کٔرۍتن عمرہ، حٲصلہ چھُنہٕ۔ امی فرمو حضرت شیخ نور الدین نورانی رحمت اللہ، دپان، تسبیح پھِران اونٛگجہِ مالہِ گٔجمو۔ تسبیح پھِران اونٛگجہِ مالہِ گٔجمو۔ یِم گجہِ مےٚ اونٛگجہِ، یِم تسبیح پھِران پھِران، سبحان اللہ، الحمدللہ، اللہ اکبر، اللہ اکبر۔ تسبیح پرٕنۍ تٔجِم نہٕ زانٛہہ۔ ونان ونان زیو تہِ مالہِ پھٔجمو، مگر بویہِ لدس بویہِ ژٔجی نہٕ زانٛہہ۔ اردو کٲشِر، اردوَس ہے ترجمہٕ پیٚیہِ کرُن یا عربیَس، کٲشرِس ما پیٚیہِ ترجمہٕ؟ دپان تسبیح نقل کٔر مےٚ، نقل۔ مےٚ وُچھ امام صٲب تسبیح پھِران، ہاں، پتہٕ کٔمۍ بُزرگ بوٚڑ پنُن کانٛہہ تسبیح، مےٚ تہِ لٔج پھِرٕنۍ۔ لیکن امہِ پھِرنٕچ تسبیح ہیٚچھ نہٕ مےٚ کٲنٛسہِ نِش۔ یہِ پھِرٕنۍ تہِ پھِرٕنۍ کِتھ پٲٹھۍ؟ مےٚ گجہِ اونٛگجہِ، مگر تسبیح پھِرٕنۍ تٔجِم نہٕ۔ ونان ونان، یعنی دیٖن کُنہِ وِزِ ونان، تسبیحات ونان، ذکر و اذکار ونان، أسۍ چھِ عاشقِ رسول، اَمِکۍ دعویٰ لُکھ کران، اَمہِ سۭتۍ پھٔج مےٚ زبان۔ لیکن بوے لدس بوے ژٔجی نہٕ۔ یُس یہِ أنٛدرٕ مُشُک چھُنہ، یہِ چھُنہٕ ژوٚلمُت أمِس وُنہِ۔ اور مُشُک کَمہِ سۭتۍ چھُ وسان؟ سُہ چھُ وسان اعمالِ بدو سۭتۍ۔ اکھ گوٚو ظٲہِرن گندگی۔ اگر یتھ کُرتس پٮ۪ٹھ پِشاب قطرٕ پیٚیہِ، شریعتُک اصوٗل چھُ، ترٛیٚیہِ لٹہِ چھٔلِو سا، ترٛیٚیہِ لٹہِ۔ خوٗنہٕ قطرٕ پیوٚو، ترٛیٚیہِ لٹہِ چھٔلِو سا۔ اکہِ لٹہِ چھٔلِو، چیٖرِو، تَمہِ پتہٕ ترٛٲیِو بیٚیہِ آب، بیٚیہِ چیٖرِو، اَمہِ پتہٕ ترٛٲیِو بیٚیہِ آب، بیٚیہِ چیٖرِو، گوٚو صاف۔ شراب قطرٕ خدا نخواستہ پیوٚو، تتھ تہِ سُے حُکم یُس پِشاب قطرس۔ ترٛیٚیہِ لٹہِ چھٔلِو، گوٚو پاک۔ یہِ گوٚو ظٲہِرن حُکم۔ اگر وٕنکیٚس تہِ پیٚیہِ، مےٚ چھُ بۄن وسُن چھلہٕ، بہٕ ہٮ۪کہٕ بیٚیہِ ممبرس کھٔسِتھ، ہو گیا پاک۔ لیکن اکھ گندگی چھِ بُزرگو، یۄس أنٛدٕرۍ چھِ آسان۔ یتھ صاف کرنُک طریٖقہٕ بیٛاکھ چھُ۔ اور سُہ چھُ علماء کرامن نِش تران سمجھ، یہِ کِتھ پٲٹھۍ کرو صاف۔ کمہِ قٕسمٕچ بُرٲیی سۭتۍ کٕژ گندگی چھےٚ أنٛدرٕ پٲدٕ گژھان، سُہ کمہِ سۭتۍ گژھِ صاف؟ سۄ چھِ ہیٚچھِنۍ۔ نتہٕ گژھِ سۄے تسبیح پھِران، اونٛگجہِ مالہِ گٔجمو، لیکن تسبیح پھِرٕنۍ تٔجِم نہٕ زانٛہہ۔ قرآنِ پاکٕچ آیت پٔر مےٚ، یہِ پیوٚو مےٚ اَتھ پٮ۪ٹھ عرض، ییٚلہِ مےٚ نعتِ مبارک وٕنکیٚس ماتِ شریٖف کینٛہہ اشعار پٔرۍ۔ اصل چھُ تنہٲیی منٛز پرٕنۍ اشعار، تنہٲیی منٛز نعت پرٕنۍ۔ پنٕنۍ گرن منٛز برونٛٹھ ٲسۍ آسان اکھ کُٹھٕے، یتھ ٲسۍ ونان نمازِ کُٹھ۔ ٲسۍ نا آسان؟ بُزرگن آسہِ پاے۔ وۄنۍ چھنہٕ سۄ جایا روٗزمٕژ مکانن منٛز۔ ہر کُنہِ کُٹھِس منٛز آسہِ گۄڈٕ کانٛہہ نتہٕ کانٛہہ فوٹو چِپکٲیِتھ، ہر کُنہِ کُٹھِس منٛز۔ اور حدیث پاکس منٛز چھُ، یتھ گرس منٛز فوٹو، تصویٖر آسہِ، تتھ گرس منٛز چھِنہٕ ملٲیِک دٲخل گژھان۔ تتٮ۪تھ چھِ نماز پرنی مکروہ۔ تہٕ برونٛٹھ ٲسۍ آسان الحمدللہ کُٹھۍ، آز تہِ ما چھِ تِتھۍ اہل اللہ چھِ وٕنکیٚس تہِ، بہٕ دَپہٕ نہٕ خٲلی چھُنہٕ اُمت زانٛہہ آسان، بہٕ چھُس بار بار دَپان، واریاہو چھِ آز تہِ تھٲومٕتۍ پننٮ۪ن گرن اندر کُٹھۍ، ییٚتٮ۪تھ کیٛاہ چھِ تِم تنہٲیی منٛز پنُن وقت گُزاران۔ اور گُزارُن پزِ۔ بہٕ تہِ چھُ ماشاء اللہ سٲری یِم دُکاندار آسان، تہِ حظ یِم کارٕبٲرۍ آسان، بہٕ چھُس یِمن تہِ، بہٕ تہِ پننہِ حساب، بہٕ تہِ زینان، تُہۍ تہِ ٲسِو پننہِ حساب زینان، ہا۔ نتہٕ وَنہِ ہے مولوی صٲبَس کیٛاہ واو چھُس پَرُن، پونٛسہٕ واتنَس گَرٕ تہِ حظ۔ نہ حظ نہ۔ حلال کٲم چھےٚ فرضو پَتہٕ اَکھ فرض۔ دَپان کینٛہہ، یہِ حدیث بوٗزِتھ گژھیو تۄہہِ اِنشاءاللہ خوشی، یِم حلال پٲٹھۍ کٲم آسَن کَران۔ فرماوان کینٛہہ گۄناہ نہ ہٮ۪کَن نمازِ سۭتۍ معاف گٔژھِتھ، نہ ہٮ۪کَن روزٕ سۭتۍ معاف گٔژھِتھ، نہ ہیٚکہِ زکوٰۃ سۭتۍ معاف گٔژھِتھ۔ تِم چھِ تیٚلہِ معاف گژھان، ییٚلہِ حلال کماوان اِنسانَس عٲرقہٕ قطرٕ وَسہِ اور شامَس تھٔکِتھ ہٲرِتھ گَرٕ واتہِ، اَمہِ جدوجہد سۭتۍ چھِ تِم گۄناہ تہِ معاف گژھان۔ یِم نہٕ نماز روزو سۭتۍ گٔیہِ، تِم کَمہِ سۭتۍ گٔیہِ؟ پننِس عیال خٲطرٕ تاپس منٛز تہٕ روٗدس منٛز تھکاوٹ یُس انسان تُلان چھُ نا، اگر نیت آسٮ۪س کہِ میون گرٕ بارا گژھِ نہٕ محتاج گژھُن، مےٚ چھِ خۄدایَن یِہٕنٛز ذِمہٕ دٲری ترٛٲومٕژ، مےٚ چھِ سۄ ذِمہٕ دٲری فُلفِل کرٕنۍ، واتناوُن یِمن تام۔ اللہ تعالیٰ چھُ اَمہِ حلال کہِ برکت کیٛاہ کران؟ أمۍ سٕنٛدۍ تِم گۄناہ تہِ معاف۔ اکھ صحابی آو، تٔمۍ کوٚر مصافہٕ جناب محمد عربی۔ سُہ نبی ما اوس أکسٕے خٲطرٕ نبی؟ نبی اوس رحمت لل، ہر کٲنٛسہِ انسان یُس تَمہِ وِزِ اوس تہٕ قیامتس تام یُس یِنہٕ وول چھُ، تِمن خٲطرٕ چھُ سُہ رحمت لل۔ ییٚلہِ مصافہٕ کوٚرُکھ اتھس، اڑٮ۪ن چھِ آسان سۄنہٕ کٲم کٲشِرۍ پٲٹھۍ، تِمن چھِ اتھٕ آسان نرمٕے، تِمن ما چھِ مٔزوٗرۍ آسان کرٕنۍ۔ لیکن أڑۍ کنہِ مٔزوٗر بِچٲرۍ، زِنۍ مٔزوٗر، ہاں، أڑۍ مِستٔرۍ آسان، أڑۍ آٹوٗ شیران، أڑۍ گاڑِ شیران، حلال کامہِ چھُنہٕ نۄقص۔ لیکن یِمن چھِ عام طور آسان اَتھٕ کیٛاہ گٔمٕتۍ پَتہٕ؟ دٔرۍ، ہارڈ آسان گٔمٕتۍ۔ اَڑٮ۪ن آسان تِم ہَٹہٕ ہِش کھژمٕژ۔ أمِس تہِ اوس بِچٲرۍ مٔزوٗرۍ ؤزوٗرۍ کٔرِتھ گوٚمُت۔ تہٕ یُتھُے مُصافہٕ کوٚر، تہٕ جناب رسول اللہ صلی اللہ علیہ وسلم پرُژھ أمِس صحابیَس، یہِ اَتھَس یہِ سختی، یہِ کَمہِ سۭتۍ چھے گٔمٕژ؟ فرموس، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حظ چھُس گرٕ خٲطرٕ سختی ہن مٔزوٗرۍ حظ کران، گرٕ عیال پالنہٕ خٲطرٕ حظ مٔزوٗرۍ کران۔ حقارت کٔر نہٕ محمد عربی صلی اللہ علیہ وسلم، أمۍ سُنٛد دستِ مبارک تُلُکھ، کوٚرہس بوسہٕ۔ کُس؟ دۄن جہانن ہُنٛد سردار چھُ حلال کماون وٲلۍ سٕنٛدِس اتھس کیٛاہ کران؟ بوسہٕ۔ اَمہِ پتہٕ فرموس، ژےٚ چھے یا پتہ؟ فرموس، کیٛاہ حظ؟ دوٚپمس، الکاسب حبیب اللہ۔ یُس اتھٕ سۭتۍ کسب ییٚمِس آسہِ، پتہٕ آسہِ اتھٕ سۭتۍ پنٕنۍ اتھٕ چھِنہ گالان کٲشِرۍ پٲٹھۍ، محنت تہٕ مٔزوٗرۍ تہٕ مشقت کٔرِتھ، یہِ چھُ خۄدا صٲبُن محبوب۔ مگر شرط چھس کہِ حلال کمایہِ، حرامس دِیہِ نہٕ اندر اژنہٕ۔ اگر حرام ژاو، اللہ تعالیٰ بچٲیِن۔ حدیث پاکس منٛز چھُ، ییٚلہِ حلال تہٕ حرام رلہٕ گوٚو، یہِ حرام چھُ حلالس تہِ ختم ژھٕنان۔ یہِ حرام ژھٕنہِ حلالس تہِ تباہ کٔرِتھ۔ تو کۭژاہ تٲجرن خٲطرٕ تہِ خوشخبری۔ تجارت کرن وول آسہِ ہا، آز چھِ تجارتس منٛز تہِ بٔڑۍ بٔڑۍ سکیم تہٕ ٹھگلہٕ گژھان۔ ہاوان اکھ چیٖز تہٕ کٕنان بیٛاکھ چیٖز۔ قسم ہٮ۪تھ چھُ سون کٲشُر تہِ کُنہِ وِزِ تِم تِم نعتیہ قسم ہٮ۪وان، پتہٕ چھُ چیٖز کٕنان۔ کیٛاہ یہِ چھا جٲیز؟ بالکل نہٕ جٲیز۔ اور یِہوٚے دُکاندار چھُ آسان وَنان، سوٗد کھٮ۪نہٕ وٲلِس چھُکھ حرام کھٮ۪وان، بینکس منٛز کٲم کرن وٲلِس چھُکھ حرام کھٮ۪وان۔ یہِ چھُ حلال کماوان کماوان، اَپُز ؤنِتھ پنٕنۍ حلال کمٲے تہِ کیٛاہ بناوان؟ حرام۔ اور کٔمۍ سٕنٛدِ خٲطرٕ؟ اولادن ہٕنٛدِ خٲطرٕ۔ یہِ نہٕ پَیی پگاہ مےٚ تہِ یی نا بکار کِنہٕ کِہیٖنۍ۔ المال والبنون زینت الحیات الدنیا والباقیات الصالحات، یہ سب دھوکہ ہے۔ یِم دۄنوَے، مال تہٕ اولاد، یِم چھُ فتنہٕ۔ فتنہٕ کتھ چھِ ونان؟ آزمٲیش۔ برونٛہہ کنی کُنہِ وِزِ زبان پھِرنہٕ سۭتۍ زینہِ انسان لچھ، اور زبان پھِرنہٕ سۭتۍ چھُ ہتے زینان۔ اتٮ۪تھ چھُ امتحان، یہِ کرِ حلال وتھ اختیار کِنہٕ حرام وتھ۔ اولادن پٮ۪ٹھ آیہِ کُنہِ قٕسمٕچ سختی، صحت رنگۍ آیہِ سختی، مال رنگۍ آیہِ سختی، اتٮ۪تھ وٕچھان أمۍ سُنٛد مول کرِ حلال وتھ اختیار کِنہٕ۔ اور اگر أمۍ حرام وتھ اختیار کوٚر، خداے چھُ أتی لیکھان، اس اولاد سے اس کو کوئی فائدہ نہیں پہنچے۔ کیازِ ییٚلہِ حرام شِکمس منٛز ژاو، یہِ کرِ نہٕ پگاہ مٲلِس ماجہِ ہٕنٛز خدمت۔ فرمووُکھ، یُس جسم حرام کھٮ۪تھ پرورش لبہِ، سُہ ہیٚکہِ صرف أکسٕے جایہِ گٔژھِتھ، سُہ گوٚو جہنمس۔ سٲنۍ بُزرگ چھِ مثال دِوان، محنت کٔرِو تہٕ لٔبِو، محنت کٔرِو تہٕ کِہیٖنۍ لٔبِو نہٕ۔ کیٛاہ مطلب؟ انسان چھُ دُنیاہَس منٛز ٹینتھ پتہٕ مختلف سبجیکٹ رٹان، چھُنہ؟ سٲنۍ بچہِ، أکیٛاہ ایگزام چھُ شاید چلان، سٲنۍ بچہِ نیران، اوترٕ اوسُس بہٕ اخبارس شاید پران، 96,000 بچہِ، کٔژ حظ؟ یِتُے آسان، مانو لچھ تہِ مانو۔ گوٚو سانہِ وادی منٛز دیُت ٹینتھ کلاس کیو 1 لچھو لُکو، بچو امتحان۔ یُتھُے یِم ٹینتھ پاس گژھن، أڑۍ رٹن میڈیکل، أڑۍ رٹن کوٚت حظ؟ نان میڈیکل، أڑۍ کامٲرٕس، أڑۍ آرٹس، أڑۍ ہوم ساینس، کیٛاہ؟ ہر کٲنٛسہِ چھِ مختلف مختلف۔ وَتہٕ چھےٚ یَلہٕ۔ ضروٗری چھِنہٕ ہر کانٛہہ کیٛاہ بَنہِ؟ ڈاکٹر۔ ہر کٲنٛسہِ چھَنہٕ تیٖژاہ صلٲحیت آسان۔ ہر کانٛہہ بَنہِ انجینئر، ہر کانٛہہ بَنہِ بیٚیہِ کانٛہہ پروفیشنل، آرکِٹیکٹ بَنہِ، what ever یہِ تِمن پننِس ذہنس منٛز آسہِ۔ دوٚپ، اگر ڈاکٹر بَنیو نہٕ کینٛہہ، تیٚلہِ کیٛاہ ہیٚکہِ بٔنِتھ؟ انجینئر بَنیو تہٕ باقٕے بیٚیہِ کانٛہہ کٲمہ کَرِ۔ لیکن دُنیٲوی اعتبار یَتھ امتحانس منٛز تُہۍ تہٕ بہٕ وٕنکیٚس پکان چھِ، تَتھ منٛز چھِ زٕے چیٖز بننٕکۍ۔ کٔژ حظ چھِ؟ یِم دِل کیو کنو بوزو یِم کتھ۔ یا بنہِ انسان جنتی اور یا بنہِ انسان جہنمی۔ وَن حظ، ترٛیٚیِم وَتھ چھا کُنہِ جایہِ؟ گوٚو امیُک مطلب، اگر نہٕ بہٕ محنت کوٗشش کٔرِتھ پنُن پان جنتی صفن منٛز کھڑا توٚگ کرُن کِہیٖنۍ، مےٚ چھُنہٕ دوٚیِم وَتھ جہنم ورٲے، ترٛیٚیِم وَتھٕے چھَنہٕ کانٛہہ۔ اگر میں محنت کر کے، ییٚتہِ چھُ واریاہ نیٚبرِم تہِ بِہِتھ، اگر میں محنت کوشش کر کے اپنے آپ کو جنتی نہ بنا سکا تو میرے پاس دوسرا راستہ کہاں ہے؟ جہنم میں جانے، اور کوئی تیسرا راستہ نہیں۔ بہٕ تھاوٕ ہا پنُن پان ژوٗرِ، نہ حظ ڈاکٹر بنیوس نہٕ وۄنۍ، انجینئر بنیوس نہٕ، فلٲنۍ بن، فلٲنۍ بن، فلٲنۍ بن۔ دو ہی چیزیں ہیں، یا جنتی بناؤ اپنے آپ کو، یا خدا نخواستہ جہنم کے لیے تیار رہو۔ وۄنۍ چھُ مےٚ پننِس پانس سونٛچُن، مےٚ کیٛاہ چھُ بناوُن پنُن پان، میٲنۍ جذبات کِتھۍ گژھن آسٕنۍ، میون کردار کیُتھ گژھِ آسُن، میون کلام کرنُک طریٖقہٕ کیُتھ گژھِ آسُن، میٲنۍ جوٲنی، جوانٕے چھُس، میٲنۍ جوٲنی کِژھ گژھِ آسٕنۍ؟ میٲنۍ جوٲنی گژھِ تِژھٕے آسٕنۍ یِژھ ٲس محمد عربی صلی اللہ علیہ وسلم۔ یُس چشمے تھوٚد اوس نہٕ تُلان، یُتھ حیا اوس محمد عربی صلی اللہ علیہ وسلم چشمان مبارکن منٛز، یُتھ حیا، یُتھ جوان آسیا زٔمیٖن آسمانن وٕچھمُت کانٛہہ؟ ییٚمِس آسمان تہِ تھلہِ تھلہِ اوس وٕچھان، زٔمیٖن تہِ تھلہِ تھلہِ اوسُس وٕچھان۔ یُس وتہِ وتہِ پکان اوس، انسان ترٛٲوتو سایڈس، کنیو منٛز ٲسۍ آواز نیران، "السلام علیک یا رسول اللہ صلی اللہ علیہ وسلم۔" ییٚمِس جبریٖل اوس آسان پیاران، بہٕ کرٕ ہا زیارت محمد عربی صلی اللہ علیہ وسلم۔ صحابی ٲسۍ پریشان، محبت کیٛاہ اوس صحابین؟ مےٚ دوٚپ نا گۄڈے، اکھ صحابی آو دوران دوران، "یا رسول اللہ، مےٚ حظ چھِ زیارت کرٕنۍ، مےٚ حظ چھِ زیارت کرٕنۍ۔" دوٚپُس، "کیٛاہ دٔلیٖل؟" دوٚپُس، "یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ چھُ اکھ سوال، مےٚ دیٖتو اتھ جواب۔" أسۍ تہِ گژھان پریشان گرس منٛز نہ، مگر کٕمن چیٖزن پٮ۪ٹھ؟ دُنیا، بس دُنیا۔ دُنیٲوی اعتبار وٕچھِو نہٕ تُہۍ کٕہٕنۍ پریشٲنی، اُخروی پریشٲنی چھِ کھال کٲنٛسہِ ییٚلہِ آسہِ کٲنٛسہِ۔ آز چھُ اکھ ٹارگیٹ زبانہِ پٮ۪ٹھ سارنٕے، اکھ لفظ یا زٕ ژور لفظ یِم چھِ۔ اکھ چھُ تَمہِ منٛز، میانہِ مرنہٕ پتہٕ کیٛاہ بنہِ میانٮ۪ن اولادن؟ میانہِ مرنہٕ پتہٕ کیٛاہ بنہِ میٲنِس بزنسس؟ میانہِ مرنہٕ پتہٕ کیٛاہ بنہِ میانہِ نوکری؟ یہِ پونٛسہٕ کوٚت گژھِ؟ اکاونٹس منٛز یُس پونٛسہٕ، یہِ کوٚت گژھِ؟ یُس کاروبار پھٲلومُت، اتھ کیٛاہ گژھِ؟ کھال چھُ کانٛہہ سُہ شخصا یُس سونٛچان آسہِ، آیا میانہِ مرنہٕ پتہٕ گژھا بہٕ جنتس کِنہٕ میانہِ مرنہٕ پتہٕ گژھٕ بہٕ جہنمس؟ مےٚ کیٛاہ چھُ وٕنیُک تام سرمایہِ جمع تھوٚومُت؟ یہِ سوالٕے چھِنہٕ أسۍ پننِس پانس کران۔ ییٚتٮ۪تھ چھُ عام طور سُہ طبقہٕ بِہِتھ یُس پانے وٕنکیٚس زینان چھُ، چھُنہ؟ تٲجری چھِ زیادٕ۔ أسۍ گول پنُن پان عیالس پتہٕ پتہٕ۔ أسۍ چھِ صُبحن تہِ یِہوٚے فِکر، نِندٕر تہِ یِوان کاربٲرِس یِتھَے پٲٹھۍ بِچٲرِس۔ ٹینشن آسان شامَس، ہُمِس چھِم پونٛسہٕ ترٛاوٕنۍ، ہُتٮ۪تھ چھِم پونٛسہٕ رَٹٕنۍ۔ ییٚمۍ نِمٕتۍ پونٛسہٕ، سُہ چھُنہٕ دِنہٕ خٲطرٕ تیار، اور ییٚمِس دِنۍ چھُ، سُہ چھُنہٕ پَژھنہٕ خٲطرٕ تیار۔ أتھۍ پریشٲنی منٛز چھُ کاربٲرِس دۄہ تہِ نیران تہٕ راتھ تہِ۔ یُتھ کال أمِس زندگی 20 ؤہرِ پٮ۪ٹھ شروٗع گٔے، 50 ؤرین تام چھِنہٕ أمِس پَیی لگان، یہِ سودا اَنان تہٕ نیران کِتھ پٲٹھۍ درٛاے یہِ زندگی۔ لیکن یِمن 20 ؤرین منٛز چھُنہٕ اَکہِ لٹہِ تہِ أمِس سام یِوان دٮ۪ماغس منٛز یہِ سونٛچنُک موقعہٕ، آیا بہٕ یہِ پکان چھُس زندگی منٛز، بہٕ چھُسا پننہِ ٲخرت خٲطرٕ کانٛہہ چیٖز جمع کران؟ اور یہِ صحابی کیٛاہ چھُ پریشان؟ یا رسول اللہ، مےٚ حض چھُ سوال اکھ، مےٚ دیٖتو جواب، مےٚ چھُ اضطراب دِلس منٛز، مےٚ دیٖتو جواب۔ فرمووُس، وَن سا کیٛاہ دٔلیٖل چھِ؟ آز چھُس بہٕ گرٕ گژھان یا رسول اللہ صلی اللہ علیہ وسلم، اَمہِ پتہٕ چھُ مےٚ یاد بیٚیہِ پٮ۪وان تُہنٛز۔ أنٛدرٕ چھِ محبتٕچ تہٕ عشقٕچ گرٛٮ۪کھ بیٚیہِ لگان۔ مےٚ چھُ دِل گژھان بے قرار، بہٕ یِمہٕ ہا بیٚیہِ، بہٕ کرٕ ہا زیارت تُہنٛز۔ اور مےٚ چھُ گرٕ ییٚتہِ پٮ۪ٹھ 10 مِنٹ دوٗر، مےٚ چھِ 10 مِنٹ لگان، بہٕ چھُس واپس یِوان۔ لیکن مےٚ پیوٚو دٮ۪ماغس منٛز خیال، ییٚلہِ قیامتُک دۄہ فٲصلہٕ گژھِ، تُہۍ ٲسِو جنتس منٛز۔ اور جنتہٕ کِس کتھ اعلیٰ مقامس پٮ۪ٹھ، مےٚ چھَنہٕ پنٕنۍ پَے۔ مُمکِن چھُ وۄنۍ اگر جنتس واتہٕ تہِ، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ مےٚ گژھِ ہا تَتٮ۪تھ تُہٕنٛز زیارت؟ تُہۍ چھِو پریشٲنی کتھ پٮ۪ٹھ؟ بہٕ ہٮ۪کا، کیٛازِ تُہۍ ٲسِو واریاہ تھٔدِس مقامس پٮ۪ٹھ، مےٚ آسہِ ہا تَتٮ۪تھ اجازت، بہٕ سمکھو تۄہہِ، بہٕ کرٕ ہا تَتٮ۪تھ زیارت۔ ییٚتٮ۪تھ چھُ مےٚ دِل بے قرار گژھان، بہٕ چھُس تُہٕنٛز زیارت کران۔ وۄنۍ اگر تَتٮ۪تھ مےٚ موقعہٕ میلیو نہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ دِل پھٹہِ تُہنٛدِ اشتیاق تہٕ محبت منٛز۔ اَتٮ۪تھ ووٚن یُتھ جملہٕ محمد عربی صلی اللہ علیہ وسلمو، یُس تہِ ییٚتٮ۪تھ عاشق پٔزۍ پٲٹھۍ آسہِ، ییٚمِس تہِ پٔزۍ پٲٹھۍ، زبٲنی دعوے ییٚتہِ نہٕ کینٛہہ، پٔزۍ پٲٹھۍ ہیٚرِ پٮ۪ٹھ بۄن تام، صُبح پٮ۪ٹھ شام تام زندگی آسہِ تِتھَے پٲٹھۍ گُزران، یِتھ پٲٹھۍ گُزران ٲس محمد عربی صلی اللہ علیہ وسلم، سُے چھُ عاشق۔ دعویٰ کرنا بہت آسان ہے۔ اگر ترکر لٔج، خدا کی قسم، ایک بھی نہیں نکلے گا، ایک بھی نہیں۔ حضرت مولانا روم رحمۃ اللہ علیہ یا حضرت مولانا جامیس متعلق چھُ یِوان، مےٚ چھُنہٕ ذہنس، شاید چھُ حضرت مولانا رومٕے۔ تِم ٲسۍ اَکہِ دۄہ شعر، اشعار، اشعار، اشعار پران پران، أتھۍ منٛز محبت کِس جوشس منٛز ووٚنُکھ، "میں غلام محمد۔" کیٛاہ ژوٚلُس نیٖرِتھ؟ تِم ما ٲسۍ سٲنۍ پٲٹھۍ، ہیٚرِ گژھِ ہا نہٕ ڈان ڈپٹ کِہیٖنۍ۔ تِہنٛدٮ۪ن کلامن تہِ اوس حساب لگان۔ سفیان ثوری رحمۃ اللہ ژاو مسجد، الہٕ غٲب ژاوُس کھووُر کھۄر۔ کیٛاہ ژاوُس؟ وُنہِ چھُ اژٲنی، آسمٲنۍ گٔے آواز، "اے ثور"۔ ثور گوٚو بیل، کٲشِر پٲٹھۍ دَپوس داندا۔ دوٚپُس، "اے ثور، ہمارے گھر میں آنے کا ادب نہیں معلوم کیا؟" کھووُر کھۄر ترٛووُکھ مسجد منٛز۔ سٲنِس گرس منٛز چھے نا ادبُک مطلب کِتھ پٲٹھۍ چھُ اژُن، یعنی دٔچھِنۍ کھۄر چھُ ترٛاوُن، تٔمِس آو چکر، سُہ پیوٚو تٔتھی پتھر۔ ژٕ تہٕ بہٕ اگر ڈُلہٕ گٔنۍ دِتھ تہِ اژو نا، أسۍ یی آواز، أسۍ چھِنہٕ وٲتمٕتی تتھ مقامس۔ تو یہِ مولانا روم رحمت أمِس جملہٕ ووٚن، یہِ تہِ ٲس نہٕ لۄکٕٹ کتھا۔ شامس شوٚنٛگ، زیارت گٔے محمد عربی۔ حضور چھُ ممبرس پٮ۪ٹھ بِہِتھ، مولانا رومی آو برونٛہہ کنہِ، یا جامی آو، یہِ بُزرگ آو برونٛہہ کنہِ۔ جناب رسول اللہ صلی اللہ علیہ وسلم تُل چہرہ انور یوکُن۔ یہِ آو یپٲرۍ دوران دوران بے قرار گٔژھِتھ، یِمو تُل بیٚیہِ چہرہ انور یوکُن۔ یہِ آو بیٚیہِ بے قرار گٔژھِتھ، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ کُس خطا گوٚو، تُہۍ چھِو نہٕ مےٚ کُن پنُن روے مبارک تُلان؟ دوٚپنس، راتھ کیٛاہ ووٚنُتھ مجلس منٛز؟ بہٕ چھُس غلامے۔ ژےٚ کٔمۍ دیُت نہٕ یہِ اختیار پننِس پانس ونُن غلامے محمد؟ مےٚ چھُ اکوے غلام، سُہ گوٚو بلال حبشی رضی اللہ تعالیٰ۔ دوٚیمہِ دۄہ بے قرار گوٚو، ہُشار گوٚو، راتھ کِتھ پٲٹھۍ کٔڑٕن خۄدٕے چھُ زانان۔ صُبحٲے کھوٚت بیٚیہِ پننِس تتھ تختس پٮ۪ٹھ، ییٚتہِ شعر تہٕ اشعار اوس ونان، أتھۍ سۭتۍ ووٚنُن، دوٚپنس، غلام ترٛٲیِو، میں غلامے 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 غلامانِ محمد۔ یِم تٔمۍ سٕنٛدۍ اصلی غلام، تِہنٛدۍ غلام، تِہنٛدۍ غلام، تِہنٛدۍ غلام، بہٕ چھُس نہٕ تِہُنٛد بننس تہِ لایق۔ تۄہہِ چھُوا باسان یہِ دعویٰ کرُن چھُ سہل؟ آز کھسہِ کانٛہہ تہِ میٖڈیاہَس پٮ۪ٹھ، سوشل میٖڈیاہَس پٮ۪ٹھ، وَتہِ وَتہِ، سڑکہِ پٮ۪ٹھ دی کرٛٮ۪کہٕ، بہٕ چھُس غلامے، میں عاشقِ رسول صلی اللہ۔ کل ان دعووں کا اس کی دلیل مانگی جائے گی، وَن سا دلیل کیٛاہ چھِ؟ ہر دعوے کی دلیل دینی ہے قیامت کے دن۔ تۄہہِ چھُوا باسان عشق چھُ یِتھَے؟ حضرت امام اعظم امام ابو حنیفہ رحمۃ اللہ، ہنگ تہٕ منگ چھِنہٕ تِمن امام اعظم ونان کینٛہہ۔ ییٚلہِ تِم مسلہٕ ٲسۍ کانٛہہ لیکھان، 10 عٲلِم ٲسۍ یپٲرۍ آسان، 10 عٲلِم ٲسۍ یپٲرۍ آسان۔ پتہٕ ییٚلہِ مسلہٕ ٲسۍ لیکھان، پتہٕ ٲسۍ دپان، تۄہہِ ما چھُو اتھ منٛز حرج کانٛہہ؟ یہِ ما چھُ کُنہِ جایہِ قرآن و حدیثس سۭتۍ ٹکراوان؟ مےٚ ما چھَنہٕ توکُن نظر واتان کِہیٖنۍ؟ فرموس، نہ حظ، یہِ مسلہٕ چھُ صحیح۔ اَکہِ دۄہ آو أتھۍ مجلِس منٛز مسلہٕ، دوٚپُکھ، اگر کانٛہہ ژور رکعت نماز پرِ، کیٛاہ حظ پرِ؟ مسلہٕ بوٗزِو وارٕ۔ أمِس کر چھِ سلام پھیرٕنۍ؟ ژورِ رکعتہِ پتہٕ چھَس نا پھیرٕنۍ۔ لیکن اکثر کیٛاہ چھُ گژھان، زٕ رکعت پٔرِتھ یُتھُے اتحیاتس منٛز انسان بیٚہوان چھُ، اَمہِ پتہٕ چھُ کُنہِ وِزِ برونٛہہ کُن نیران۔ أمِس چھُنہٕ تھوٚد وۄتھُن گژھان مٔشتٕے۔ یہِ چھُ پران اللہم صل علی محمد وعلی آل۔ اَمہِ پتہٕ پیوٚو أمِس یاد کہِ مےٚ ٲس کیٛاہ پرٕنۍ؟ ژور، بہٕ پوٚکُس برونٛٹھ۔ اَتٮ۪تھ آو مسلہٕ وۄنۍ۔ اگر کانٛہہ درود پوٚر، تٔمِس چھا سجدے سہو دیُن کِنہٕ کِہیٖنۍ؟ اگر نہٕ دیُن چھُس، دلیل کیٛاہ؟ اگر دیُن چھُس، دلیل؟ اینڈس گوٚو فٲصلہٕ، سٲرٕے بحث ونہٕ نہٕ بہٕ تۄہہِ کینٛہہ۔ اتٮ۪تھ گوٚو فٲصلہٕ، مسلہٕ آو لیکھنہٕ یِمن 20 عٲلمن درمیان کہِ اگر کٲنٛسہِ پوٚر اللہم صل علی محمد، زبانہِ اگر ووتُس محمدس تام ناو، امہِ پتہٕ پیوٚو أمِس یاد، مےٚ کیٛاہ ٲس پرٕنۍ؟ ژور رکعت۔ یہِ ووٚتھ تھوٚد، اس کو سجدے سہو کرنا ہے۔ اس کو سجدے سہو، أمِس چھَنہٕ تیُتھ کال نماز درست۔ یہِ کُس چھُ لیکھان؟ امام اعظم، امام حنیفہ رحمۃ اللہ علیہ۔ مسلہٕ گوٚو مرتب، کتابن منٛز آو لیکھنہٕ۔ دوٚیمہِ دۄہ، امی دۄہ شامس چھُ شۄنٛگان حضرت امام اعظم رحمۃ اللہ علیہ۔ وۄنۍ کیٛاہ مقام اوس واللہ۔ أمِس آیہِ خوابس منٛز جناب محمد عربی صلی اللہ علیہ وسلم۔ دوٚپُس، ہے ابو حنیفہ، یہِ کیٛاہ مسلہٕ لیوٚکھُتھ ژےٚ؟ دوٚپُس، حضرت کیٛاہ؟ دوٚپُس، ژےٚ لیوٚکھُتھ، مطلب چھُ تَمیُک تہِ کہِ ییٚمۍ ناو ہیوٚت محمد عربی صلی اللہ علیہ وسلمن ہُنٛد، تٔمِس چھُ سجدے سہو۔ یہِ کِتھ پٲٹھۍ لیوٚکھُتھ ژےٚ یہِ مسلہٕ؟ تو لیکن اہل علمن چھُ جواب تہِ آسان۔ فرموس، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ نہ حظ لیوٚکھ نہٕ یہِ ناو ہٮ۪نس پٮ۪ٹھ، مےٚ لیوٚکھ أمۍ شخصن ہیوٚت ناو، مگر غفلت سان ہیوٚتُن ناو۔ أمۍ ہیوٚت نہٕ زٲنِتھ مٲنِتھ یہِ ناو، أمِس چھُ وشفہٕ گوٚمُت۔ اگر یہِ غفلت سان ناو ہیٚیہِ، مےٚ چھُنہٕ یہِ برداشت کہِ تُہُنٛد ناو کیٛاہ یہِ ہٮ۪نہٕ غفلت سان۔ تَمی دوٚپمَس، یوٗت کال نہٕ سجدے سہو کرکھ، نماز گژھی نہٕ درست۔ یہ ہے عاشق رسول صلی اللہ علیہ وسلم۔ تۄہہِ منٛز آسہِ واریاہن تعجب گوٚمُت کینٛہہ، لیکن یِم زانن وٲلۍ آسن، تِمن آسہِ دِلس کٔنۍ پیٚمٕژ۔ یہ مسئلہ ہے کیا؟ تِمن ٲس تربیت گژھان أتھی۔ معموٗلی گژھِ ہا نا کھۄر ہیوٚر بۄن، أتھی ٲس تربیت گژھان، یہِ نہ چھُنہٕ صحیح گژھان۔ تو دعویٰ کرنا یہ آسان بات نہیں ہے۔ کھوژُن گژھِ یِتھٮ۪ن دعواہن، مُمکِن چھِ ہیٚرِ کِنۍ ہیٚکہِ پکڑ یِتھ۔ پکڑ کِتھ پٲٹھۍ چھےٚ یِوان؟ سۄ چھَنہٕ سمجھی تران۔ کیٛاہ فرمووُکھ؟ اکھ صحابی ونان، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ چھُ تۄہہِ سۭتۍ محبت۔ مےٚ حظ چھُکھ ژٕ خداے تہٕ خداے سُنٛد رسول چھُ مےٚ ساروی کھۄتہٕ زیادٕ ٹوٹھ۔ دوٚپنَس، او ہٮ۪س تھاو، کیٛاہ چھُکھ وَنان؟ دوٚپُس، یا رسول اللہ، نہ حظ، مےٚ چھُ تۄہہِ سۭتۍ دِل و جان سان محبت۔ دوٚپنَس، تیار روز۔ یِتھ پٲٹھۍ آب ہیٚرِ پٮ۪ٹھ بۄن کُن چھُ وَسان، یِتھَے پٲٹھۍ چھِ مُصیٖبت، پریشٲنی، تکلیٖف، آزمٲیشہِ تٔمِس کُن وَسان، یُس دعوٕ کَرِ، مےٚ سۭتۍ کیٛاہ چھُ؟ کیٛازِ؟ ساروی کھۄتہٕ زیادٕ دُنیاہَس منٛز یِم آزماونہٕ آیہِ، سُہ اوس انبیاء۔ تِم کٕم ٲسۍ؟ یعنی سٲری نبی۔ اور تِمن سرتاج کُس اوس؟ محمد عربی۔ ساروی کھۄتہٕ زیادٕ آیہِ تِم ستاونہٕ۔ یُس نبیَس سۭتۍ یوٗتاہ نزدیٖکی آسہِ، تٔمِس پٮ۪ٹھ یِن آزمٲیشہِ تہٕ مُصیٖبت تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ نبیَن ٲس یِوان۔ قرآن چھُ بٔرِتھ واقعاتو سۭتۍ۔ سورہ یوسف وٕچھِو، دُشمن درٛاے نہٕ غٲر، کٕم درٛاے؟ پننی بٲے۔ یِمو کوٚت ژھُن؟ کرٛیٖلِس منٛز۔ اِرادٕ اوسُکھ قتل گژھِ، مارنہٕ یی۔ خدا نخواستہ جلایہِ وطن گژھِ کُس؟ سیدنا یوسف علیہ السلام۔ لیکن بارگاہ یزدی اور بارگاہ خداوندی یُک فٲصلے اوس دُجا۔ دُنیاہن کوٚر ذلتُک فٲصلہٕ بظٲہِر، لیکن عزتن کوٚت واتنو کہ شاہ مصر بنیو حضرت سیدنا یوسف علیٰ نبینا۔ آپ کیوں گھبراتے ہو؟ بہٕ چھُس بار بار دپان، آپ کیوں یہ 1 انچ اور 1 انچ والے تعویذ سے گھبراتے ہو؟ خدا کی قسم، دنیا کی کوئی تعویذ آپ کی برکت، آپ کی رحمت، آپ کے عروج کو کبھی نہیں روک سکتی، اگر آپ کے ہاتھ میں اللہ کا دامن ہے اور اللہ کے رسول کا دامن ہے صلی اللہ۔ کچھ نہیں کر سکتی۔ لیکن اگر تۄہہِ غٲر اللہن مدد لٲجِو منٛگٕنۍ، تۄہہِ خۄدایس ترٛٲیِتھ نظر بیٚیہِ کٲنٛسہِ پٮ۪ٹھ تھٲوو، پھر آپ کو مکھی بھی ڈرائے گی۔ یُس کھوژِ ذاتس، تس کھوژِ عالم۔ کٲشِر پٲٹھۍ تہِ ووٚن حضرت شیخ نور الدین نورانی رحمۃ اللہ، ہتا ژٕ کھوژ تٔمِس، ژٕ وٕچھ پوٗرٕ دُنیا کھوژی ژےٚ۔ اگر ژےٚ تٔمِس کھوژُن ترٛووُتھ، خدا کی قسم پوری دنیا تم کو ڈرائے گی اور ڈرا رہی ہے۔ آز اکثر چھو تۄہہِ پَیی سوشل میڈیاہَس پٮ۪ٹھ اور نیوزَن منٛز تہِ چھُ کہِ سانٮ۪ن بَچَن چھُ وۄنۍ صُبحٲے کیٛاہ وَنُن؟ سُہ گیٖت، سُہ ترانہٕ یَتھ منٛز سراسر تِم الفاظ چھِ یَتھ منٛز شرکٕچ بوٗ چھےٚ یِوان۔ أسۍ کیٛازِ چھُ اَتھ سۭتۍ اختلاف؟ یہِ گژھِ سمجھُن اِنسان۔ اَتھ پٮ۪ٹھ چھُنہٕ لڑایہِ تہٕ جھگڑٕ چھُنہٕ، یہِ چھُ سمجھاونٕچ کَتھ۔ أسۍ نزدیٖک چھُ اَکوے معبوٗد، سُہ گوٚو لا الہ الا اللہ محمد رسول اللہ صلی اللہ۔ أسۍ نزدیٖک چھُ اَکوے، لا، کٕہٕنۍ چھُنہٕ تٔمۍ سٕنٛدِ ورٲے مگر الا اللہ خۄداے۔ نہ چھِ أسۍ کٲنٛسہِ ماتا مانان، نہ چھِ أسۍ کٲنٛسہِ پِتا مانان، نہ چھِ أسۍ کٲنٛسہِ رِزق دِنہٕ وول بیٚیہِ کٲنٛسہِ مانان، نہ چھِ أسۍ رِزق نِنہٕ وول بیٚیہِ کٲنٛسہِ مانان، نہ چھِ أسۍ مارن وول بیٚیہِ کٲنٛسہِ مانان، نہ چھِ أسۍ زندگی دِنہٕ وول بیٚیہِ کٲنٛسہِ مانان۔ لیکن تتھ یِم الفاظ چھِ، تتھ چھِ تِم بظٲہِر یتھ زٔمیٖنس ونان، "ژٕ چھکھ سٲنۍ ماتا۔" یہِ نہ تِم الفاظ چھِ، کیٛاہ چھِ تِم تران ونان، مےٚ چھُنہٕ سُہ یتھ ممبرس پٮ۪ٹھ تِم الفاظ ونٕنۍ کینٛہہ۔ تِم چھِ خدا نخواستہ اتھ سۄ بھارت ماتا کیٛاہ چھِ تِم ونان یا کیٛاہ چھِس تتھ ترانس منٛز ونان، تِم چھِ اتھ ونان، یہِ چھُ نعوذ باللہ کانٛہہ بھگوانہ خۄداے۔ أسۍ چھِ أمۍ سٕے کُن رجوع کران۔ وَن حظ، أسۍ نزدیٖک چھا اتھ گُنجٲیِش؟ بالکل نہٕ کینٛہہ۔ اور ییٚلہِ بچسٕے گۄڈٕ پٮ۪ٹھ ذہنس منٛز یہِ روزِ، گوٚو یہِ ماتا چھِ أسۍ خدا نخواستہ دِنہٕ واجِنۍ، یہ تو شرک ہے۔ تو اس لیے علماء کرامو تہِ چھُ باضٲبطہٕ سٹیٹمنٹ اتھ متعلق کوٚڑمُت کہِ یہِ چھُنہٕ قابل قبوٗل۔ تہٕ مےٚ کیٛازِ وننُک مقصد چھُ، یہِ چھُ پننٮ۪ن بچن بِہِتھ سمجھاوُن، بچو، یہِ دلیٖل چھےٚ کیٛاہ؟ أسۍ چھُ سارنٕے خٲطرٕ ٹایم، لیکن اولادن خٲطرٕ چھُنہٕ آز ٹایم۔ کُس ٹایم؟ اورٕ آیہِ بِچٲرۍ صُبحٲے ؤتھۍ، کَتھ کَرِ گۄڈٕ؟ سکوٗل کِس جہنمس حوالہٕ۔ اَمہِ پتہٕ گٔے، پتہٕ گوٚو ٹیوٗشن کِس تاونس حوالہٕ۔ تَمہِ پتہٕ آیہِ تہٕ پتہٕ چھُ یِمن یوٗتاہ ورک لوڈ آسان، ہوم ورک، یِم چھِنہٕ بِچٲرۍ شام نماز کھۄفتن تام تہِ یَلہٕ گژھان۔ پتہٕ چھُ وَنان مول یا موج صُبحٲے منٛز فجرس تُلون، دَپان، "راتھ چھُ شوٚنٛگمُت 12 بجہِ رٲژ، دۄہس اوس تھوٚکمُت، نماز کیٛازِ گژھان؟" تَمیُک احساس چھُنہٕ۔ بُزرگو، زِٹھِس چھُنہٕ کِہیٖنۍ تہٕ لۄکٹِس کیٛاہ وَنہٕ؟ خدا را، خدا را، پننِس بہٕ چھُس بار بار دَپان، بار بار دَپان، پٔتمہِ لَٹہِ تہِ کَرے مےٚ زٕ جُمعہ، شاید صرف مکتبن پٮ۪ٹھ، ییٚتہِ تہِ کَرے بیان۔ آ، مےٚ چھُ یاد، أمِس پریزیڈنٹ صٲبَس کٔرٕم الگ گُزٲرِش، تۄہہِ کٔرمو الگ گُزٲرِش، خدا را، پنٕنۍ بچہِ سوٗزِوکھ مکتب، مکتب کٔرِو مضبوٗط۔ تتہِ ہیٚچھناون تِمن کلمہٕ کیٛاہ گوٚو، خداے کیٛاہ گوٚو، وضوٕکۍ فرٲیض کیٛاہ گٔے۔ خدا کی قسم چھُ پننہِ کٔشیٖرِ ہٕنٛز حالت وٕچھِتھ، اللہ واللہ چھُسو ونان، خدا کی قسم رونا آتا ہے۔ بہٕ گوٚوُس پٔتمہِ لٹہِ جمعہ، یہِ حظ یہِ نکاح پرناونہِ أکِس جایہِ۔ یُتھُے وۄنۍ نکاح پرناوان پرناوان ووت کھۄفتن ٹایم، وۄنۍ یُس نہٕ پران تہِ نماز آسہِ، سُہ چھُنہ پھسان اَمہِ وِزِ، سُہ چھُنہ پھسان۔ رشتہٕ دٲری موٗجوٗب چھُ تٔمِس نِکاحن منٛز بِہُن۔ مےٚ ووٚن یِمن أتی، دوٚپمَس، "وۄنۍ نماز مسجد منٛز آسہِ گٔمٕژ، أسۍ پرو ییٚتھی باجماعت۔" واللہ چھُسو ونان، یہ شرم کی بات۔ یِم پھسے یِم زٕ ژور نفر وۄنۍ بِچٲرۍ، یِم گٔے مجبوٗر مےٚ پتہٕ کَنۍ کھڑا۔ مےٚ ووٚن یِمن، "پٔرِو سا"، وضوٗ اوس کٔرتھٕے، مےٚ دوٚپُس، "پٔرِو سا تکبیٖر۔" کم سے کم 3-4 مِنٹن چھُنہٕ کانٛہہ تکبیٖرٕے پٔتھۍ کِنۍ پران۔ خدا کی قسم، ممبر پہ بات کیا ہے۔ 3-4 مِنٹن چھُ ہُہ ونان ییٚمِس ژٕ پر تکبیٖر، یہِ ونان أمِس ژٕ پر تکبیٖر، ہُہ ونان أمِس ژٕ پر تکبیٖر۔ یوٗت کال أکۍ زبردستی پرنووُکھ، اس کو تکبیر بھی یاد نہیں تھی۔ تٔمِس پیوٚو مےٚ لُقمہٕ دیُن تکبیٖرس۔ یہِ چھُ بیٚیہِ اکثر کی عمر 40 سال تھی، 30، 40 ہیوٚر ہیوٚر آسان تہِ۔ بہٕ دَپان لۄکُٹ اوس کھوٗژ، بامبریو امام صٲبس، بیٚیہِ کیٛاہ، خۄدا صٲب چھا برونٛہہ کنہِ آسان کھڑا؟ خۄدا صٲبس برونٛہہ کنہِ چھِنہٕ أسۍ شرمان کینٛہہ، نمازِ منٛز چھِ شرمان۔ اکھ نفر چھُنہٕ تکبیٖر پرنہٕ خٲطرٕ تیار۔ یہ ہماری حالت۔ مگر وۄنۍ وَنو وضوٗہٕکۍ فرٲیض کۭتیاہ، غسلٕکۍ فرٲیض کۭتیاہ، کِتھ پٲٹھۍ چھُکھ ژٕ غسل کران؟ بہٕ چھُس اکثر لۄکٕٹۍ لۄکٕٹۍ چیٖز وَنان، ہم نے اپنے معاشرے سے وہ دھیرے دھیرے نکالنے شروع کر دیے۔ وۄنۍ اگر زیادٕ پہم بیان کرو، دپان خبر کیٛاہ چھُس مولوی صٲبس مکتبس منٛز لارنُے شاید۔ وَن حظ، آز گٔے نا تِم نفرا تہِ کھڑا، یِمو دیٖن بزنس بنوو۔ اڑیو مدرس والیو، مےٚ دیٖزیو معٲفی، تِم چھِنہٕ حالانکہ صحیح مدرس وٲلۍ تہِ، تِمو چھِ سفیٖر کٔڑمٕتۍ، تِم چھِ کمیشنس پٮ۪ٹھ پکان۔ ہرگز گژھِ نہٕ تِمن دیُن چندٕ، ہرگز نہیں۔ کبھی ان کو چندہ مت دو، آپ کو کوئی گناہ نہیں۔ تحقیق کر کے جو مدرسہ کام کر رہا ہے، جو مکتب کام کر رہا ہے، آپ کو زکوٰۃ دینی ہے، صدقہ دینا ہے، کچھ بھی امداد دینی ہے، وہاں جا کر دیکھو وہ کیا کام کر رہے، پھر ان کو صدقہ دو، پھر ان کو چندہ دو۔ نتہٕ نیرن لڑکہٕ، ہے، ژٕ حض کٔرۍ زِ 2000 رۄپیہِ جمع، کمیشنس منٛز 50% گوٚے، یہ شرعاً بھی ناجائز ہے۔ چھپووُکھ کُنہِ تہِ رسیٖد بُکا کُنیُک، پتہٕ نہٕ سۄ مسجدٕے کُنہِ جایہِ آسان، پتہٕ نہٕ سُہ مدرسے کُنہِ جایہِ آسان، پتہٕ نہٕ سُہ سفیٖرٕے لیگل آسان۔ تو اس لیے پتہٕ ییٚلہِ غلط چیٖز مارکیٹس منٛز آیہِ، پتہٕ چھُنہٕ لُکن صحیح چیٖزس پٮ۪ٹھ تہِ اعتماد گژھان۔ کرو امام صٲبس پٮ۪ٹھ زیادٕ بیان، دپان خبر امام صٲبنٕے چھُس ووٚنمُت، شاید میون تنخواہ بڑاوناو۔ یہِ چھُ مینٹیلٹی عجیٖب غریٖب۔ کرو دُکاندارن پٮ۪ٹھ بیان، دپان شاید دُکان، پتہٕ چھِ آسان ونان، ہے امام صٲب، ہے آز چھُ شاید دُکاندارو کیٛاہ تام ووٚنمُت۔ ہتا یار، مجھے کون کیا بولے گا؟ مےٚ چھا تِم تنخواہ دِوان ییٚتہِ؟ نہ میں لیتا ہوں، نہ مجھے اللہ تعالیٰ لینے دے کبھی اس بات کی تنخواہ کہ دین کی بات کو بیچا جائے۔ ہاں، جب انسان وٕچھان چھُ اس میں کوئی خرابی ہے، نماز پران پران وٕچھان کہ وٕنی اکثر آسان، أسۍ چھِ سارنٕے پینٹ شرٹٕے زیادٕ لٲگِتھ، تُہۍ وٕچھِو، میں کہہ رہا ہوں، 20% نوجوان ایسے ہیں جن کی نماز ہی نہیں ہوتی۔ وۄنۍ ؤنِو تُہۍ کیٛازِ؟ یِم بُشٲرٹس یا یِم کیٛاہ چھِ، جیکٹ چھِ آسان، یِم چھِ رُکوع کران، کمر چھُ سورُے اَتھِ یِوان۔ ستر تام چھُ کُنہِ وِزِ یَلہٕ گژھان پٔتمہِ سایڈٕ۔ وَن حض، سترِ عورت چھُ نمازِ منٛز فرض۔ ییٚلہِ فرضٕے چھُ پھُٹ، نماز یِیا؟ کانٛہہ بیٚہہِ بے وضوٗ نماز پرنہِ، مےٚ پٔر 10 مِنٹن زٕ رکعت، أمۍ پرِ 15 مِنٹن زٕ رکعت، مگر وضوٗ چھُنہٕ کِہیٖنۍ، أمِس یِیا نماز؟ کُس عقل مند وَنہِ، ہے نہ حض، أمۍ 15 مِنٹن پٔر؟ یہ بیوقوف ہے۔ اصوٗل کے خلاف کتنا بھی، سُہ پٔرۍتن 15 مِنٹن، بیٚیہِ ؤتۍتن تیوٗتاہ، یوٗتاہ نہٕ تۄہہِ زانٛہہ آسیو وٕچھمُتُے۔ جب اصوٗل سے باہر نکلا، اس کی نماز اس کے منہ پہ مار دی جائے گی۔ کیٛاہ حض؟ بٲے لال کتہِ چھُ؟ بٲے لال چھُ نمازِ گوٚمُت۔ یہِ بیوٗٹھ أکیٛاہ ہُتہِ ڈیٚکھِس پتہٕ کنہِ، رش گوٚو، یہِ بیوٗٹھ ڈیٚکھِس۔ أتھۍ منٛز امام صٲبُن، کیٛازِ کرکٹ وٕچھان کھسہِ نہٕ أمِس نِندٕر؟ یہِ سوالٕے چھُنہٕ پٲدٕ گژھان۔ اکھ بال گژھِ نہٕ مِس گژھٕنۍ۔ گژھِ ہا، تہِ چھا آمُت بال گژھِ مِس؟ راتس بِہتن ہُشارے، تہجد پرنُک چھُنہٕ زانٛہہ توفیٖق گوٚمُت کینٛہہ، لیکن راتس چھُ کرکٹ میچ وٕچھُن۔ کیٛاہ سا پھلٲنۍ ٹیٖم چھُ تہٕ پھلٲنۍ ٹیٖم چھُ۔ نہ دی ہُہ ٹیٖم اَسہِ کینٛہہ، نہ دی یہِ ٹیٖم اَسہِ کینٛہہ۔ بس نشہ ہے۔ ہُہ نشہٕ وول چھُو تۄہہِ بُرٕ باسان، خدا کی قسم، یہ نشے والے اس سے برے ہیں۔ یہِ بیوٗٹھ پتہٕ کنہِ، امام صٲبُن بوٗز بیٚیہِ، أمِس آیہِ نِندرا، ٹھۄلہ تہِ کٔرٕن أتھۍ منٛز، أتھۍ منٛز گوٚو اللہ اکبر، اللہ اکبر، تکبیٖر رٔے کھڑا، ہُمِس چھُ وضوٗ۔ بھائی، ییٚمِس نِندٕر کھٔژ، ڈوٚکھ دِتھ، تٔمِس کیٛاہ گوٚو؟ پھُٹ سا کِنہٕ کِہیٖنۍ؟ تُہۍ چھِو، شاید چھُ واریاہ شیٚنٛگتھٕے وٕنہِ۔ پھُٹا کِنہٕ کِہیٖنۍ؟ پھُٹ نا؟ تو یہِ کیٛاہ ووٚتھ؟ اللہ اکبر، أمۍ پٔر اللہ اکبر، سٲری چھِ وَنان، خۄجَنٕے نماز پٔر، لیکن فرشتو لیٚچھ نہٕ۔ یِژھ کۭژاہ نماز آسن، یِم تۄہہِ پَرِمَژ تہِ آسو، قبول ہی نہیں۔ بھائی، اصول سے باہر نکلی نماز آپ کے منہ پہ مار دی جائے گی۔ ژٕ آس نہٕ خبر کُس۔ نبی یسٕے یوت چھُنہٕ نِندرِ سۭتۍ وضوٗ پھُٹان کِہیٖنۍ، تَمہِ پَتہٕ خبر کُس تہِ ٲسۍتن، وضو ٹوٹ جائے گا۔ کیونکہ عام آدمی کا دل سو جاتا ہے، نبی کا دل سوتے ہوئے بھی نہیں سوتا۔ تو یِم چھِ ویٹھۍ ویٹھۍ مسلہٕ۔ اس کے علاوہ کتنے ہیں جن میں ہم زیرو ہیں، زیرو۔ أسۍ چھِنہٕ پَیی حلال کیٛاہ تہٕ حرام کیٛاہ، صحیح کیٛاہ تہٕ غلط، مےٚ گٔیا نماز کِنہٕ کِہیٖنۍ۔ اَکھ گٔے حٲضری، ٲخری کَتھ بس۔ کیٛاہ حض وَنان؟ حٲضری دِژ وٕنکیٚس ہیٚرِ بۄن، ہیٚرِ چھا یُتُے بوٚڑ ہال، وَنو مان تہٕ 200-400 نفر۔ اَکھ گٔے حٲضری، بیٛاکھ گوٚو حضوٗری۔ بیٛاکھ گوٚو، مطلب گوٚو کٲشِر پٲٹھۍ، اَکھ گوٚو مسجد منٛز یُن، نمازا سجدہ دیُت تہٕ درٛاو۔ بیٛاکھ گوٚو یہِ نماز قبوٗل کٔرِتھ نیرُن۔ اَتھ تہٕ یَتھ چھِ زٔمیٖن آسمان فرق۔ ٲخری حدیث وَنہٕ تہٕ بس نیرو۔ فرمو جناب محمد عربی، یہِ حدیث بوٗزِتھ ہیٚزیو پننِس پانس سام۔ بہٕ تہِ ہٮ۪مہٕ پننِس، بہٕ چھُس نہٕ کانٛہہ فرشتہٕ کینٛہہ، غلطی مجھ سے بھی ہو سکتی ہے، لیکن سٲری ہٮ۪مو پننِس پانس سام۔ ییٚلہِ بہٕ ہٮ۪مہٕ سام، تۄہہِ تہِ پیٚیو تیُتھُے اثر۔ حدیث پاک چھُ کھوژُن لایق۔ کیٛاہ فرمووُکھ؟ یُتھُے انسان سلام چھُ پھیران، یُتھُے انسان سلام چھُ، کٲنٛسہِ چھُ امہِ نمازِ ہُنٛد دٔہِم حصہٕ میلان۔ سمجھاو بہٕ تۄہہِ یِتھ پٲٹھۍ، مارکہٕ چھِنہ دِوان 10 آوُٹ آف، کٲنٛسہِ چھُ یِوان 10 آوُٹ آف 10، کٲنٛسہِ چھُ یِوان 10 آوُٹ آف 9۔ یِتھَے پٲٹھۍ ییٚلہِ کٲنٛسہِ نماز پٔر، أمِس چھُ کٲنٛسہِ یِوان 10و منٛز، کٲنٛسہِ آیہِ 10و منٛز 9، کٲنٛسہِ آیہِ 8، کٲنٛسہِ آیہِ 7، 6، 1۔ اَمہِ پتہٕ فرموو، بہت سوں کی نمازیں ایسی ہے جن کی نماز گندے کپڑے میں لپیٹ کر ان کے منہ پہ مار دی جاتی۔ وُنہِ چھُ سلامٕے پھِرمٕژ، وُنہِ چھُ نٮ۪بر درٛامُت۔ اور یہ نماز بدبودار کپڑے میں اوپر جاتی ہے، پتہٕ چھِ یہِ نماز أمِس خٲطرٕ بد دعا کران، جس طرح تو نے مجھے برباد کیا، اللہ تجھے برباد کر دے۔ تَمی چھُنہٕ میانٮ۪ن نمازن سوٗد نیران۔ بدتریٖن ژوٗر فرموو کُس؟ یہِ چھُ کتھ منٛز کرِ ژوٗر؟ نمازِ منٛز۔ نہ کرِ رکوع صحیح، نہ کرِ۔ دۄیو سبحان ربی الاعلیٰ پتہٕ چھُنہٕ أمِس گوارے گژھان بہٕ بیٚہمہٕ سجدس منٛز۔ اللہ تعالیٰ دِیِن مےٚ تہِ پنٕنۍ نماز، پنُن روزٕ، پنٕنۍ اعمال، پنٕنۍ اخلاق درست کرنُک توفیق، تۄہہِ تہِ دِنو درست کرنُک توفیق۔ یِم وٕنیُک تام غلطی کوتٲہی گٔمٕژ، اللہ تعالیٰ کٔرِن مےٚ تہِ معاف، تۄہہِ تہِ کٔرِنو معاف۔ سبحان الله وبحمده، سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك.